فمن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة۔ پتہٕ ییٚمۍ اتھ جبروٗت کِس مقامس پٮ۪ٹھ گٔژھِتھ۔ سانٮ۪ن ناظریٖنن ہٕنٛدِ خٲطرٕ اکھ سوال، ییٚلہِ کانٛہہ شخص کٲنٛسہِ بُزرگِ خۄدایَس نِش گژھان بیعت کرنہٕ خٲطرٕ، أمِس کُس چیٖز چھُ پنُن أمِس مرشدس حوالہٕ کرُن، کتھ چیٖزس چھُ أمِس سرنڈر کرُن تہٕ کتھ بدل کرِ یہِ مرشد کٲمل أمِس سۭتۍ بیعت؟ کومنٹن منٛز دِیِو جواب، اسہِ روزِ تُہنٛدٮ۪ن جوابن ہُنٛد انتظار۔ السلام علیکم ناظرین، میں آپ کی خدمت میں یہ عرض کرنا چاہتا ہوں کہ جو آج کا ویڈیو ہے وہ کچھ زیادہ لمبا ہوا، اس لیے ہم اس ویڈیو کو دو حصوں میں تقسیم کریں گے۔ آج ہم اس ویڈیو کا آدھا آپ کی خدمت میں پیش کریں گے اور آئندہ اس کا دوسرا پارٹ ہم آپ کی خدمت میں پیش کریں گے۔ دٔریاو یُتھ شولہٕ ماران، دُردان کیُتھ سنا آسہِ، یُتھ روے خۄرشیٖد تابان، جانان کیُتھ سنا آسہِ۔ نحمده ونصلي على رسوله الكريم، الصلاة والسلام على سيد المرسلين، إمام الأنبياء، رحمة للعالمين. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه۔ ناظرین، السلام علیکم۔ آز چھِ أسۍ یتھ ملاقات کِس شمارس منٛز جناب وارثی محمد اقبال خان صٲبنِس دولت خانس منٛز، چینی چوک، اسلام آبادس اندر پننٮ۪ن ستن سوالن ہُنٛد جواب تلاش کرنہٕ درٛامٕتۍ۔ امید چھِ یہِ أسۍ ژھانڈو تہِ میلہِ انشاءاللہ۔ کیازِ وننہٕ چھُ آمُت، جو ڈھونڈے گا اسے ملے گا۔ السلام علیکم حضرت۔ وعلیکم السلام، السلام۔ حضرت، أسۍ چھِ تُہنٛدۍ سٮ۪ٹھاہ شُکر گُزار کہِ تۄہہِ دیُتوٕ اَسہِ پننہِ قۭمتی وقتہٕ منٛز وقت۔ تہٕ بیٚیہِ چھُ یہِ تہِ اللہ تعالیٰ سُنٛد عنایت کہِ اَسہِ تہِ آو موقعہٕ ییٚتٮ۪ن ہیٚچھو کینٛہہ، کینٛہہ بوزو۔ حضرت، تُہُنٛد زیادٕ وقت کرو نہٕ أسۍ ضایع کینٛہہ۔ أسۍ کرو مختصراً تہٕ بیٚیہِ خصوٗصاً تِمنٕے کتھن پٮ۪ٹھ ترٛاوو أسۍ روشنی یِم اَسہِ ضروٗری چھِ۔ وقت کرو نہٕ ضایع کینٛہہ۔ تہٕ ساروی کھۄتہٕ برونٛٹھ چھُ اَسہِ تُہُنٛد تعارُف، تۄہہِ چھُو اَمہِ برونٛٹھ ترٛٮ۪ن ویٖڈیوَن منٛز پَنُن تعارُف کوٚرمُت۔ تہٕ اَسہِ ؤنۍ تو تُہۍ پننِس مرشد پاکَس مُتعلِق تُہُنٛد تعارُف۔ تہٕ مختصراً تَمہِ پَتہٕ کرو أسۍ آغاز پننٮ۪ن سوالَن۔ میون مرشد حض اوس جناب حضرت وارث رحیم صٲب رحمۃ اللہ علیہ۔ یِہُنٛد مسکن چھُ عیٖدگاہ رتھپورِ۔ تہٕ وٕنکیٚنَس چھِ تِم باقاعدہ ییٚتہِ آستانہِ عالیہ تِہُنٛد ییٚتہِ مشعل محلہ، مشعل محلہ سرینگر۔ تِمٕے ٲسۍ مےٚ مرشد۔ تہٕ تِہُنٛد مرشد اوس جناب رحمان صٲب رحمۃ اللہ علیہ۔ تِہنٛدی دٔسۍ گٔے یِم سلسلہ وارثیس اندر دٲخل تہٕ پتہٕ سپدے أسۍ تہِ بامشرف اتھ سلسلس سۭتۍ، أمۍ سٕے سۭتۍ۔ اور پیٖر تہِ سپدیو مےٚ أتھی یِہوٚے، رہبر تہِ سپدیو مےٚ یِہوٚے، مرشد تہِ یِہوٚے تہٕ مرشدِ کامل تہِ بنیو یِہوٚے۔ حضرت، یِمو چھا نیرنہٕ برونٛٹھ، تہٕ ٲسِو لگ بگ واریاہ اولاد آسن یِمن۔ تہٕ نیرنہٕ برونٛٹھ چھا یِمو ؤصیت کٔرمٕژ کٲنٛسہِ ذِمہٕ دٲری پنٕنۍ پُشرٲومٕژ؟ یا یِمو دیُت سارنٕے عام اجازت؟ حقیٖقتس منٛز ییٚلہِ وٕچھو، سلسلہ واریاہس منٛز چھنہٕ سجادٕ نشینی کینٛہہ۔ یتھ منٛز چھنہٕ سجادٕ نشینی، چوٗنٛکہِ پتہٕ فرموو سٲنۍ پیٖر سٕنٛدۍ پیٖرن تہِ، پنٕنۍ فقیٖرن تہِ ووٚن اَسہِ، دوٚپُن، یہِ دانہٕ پھوٚلہ چھُ چھکان، ییٚتہِ تہِ کھسہِ تہٕ تتٮ۪تھ کھسہِ، تتٮ۪تھ تمیُک پھل کھٮ۪ن سٲری۔ مگر چوٗنٛکہِ مےٚ سۭتۍ چھُ گوٚمُت اکھ اتفاقہ اکھ تیُتھ کہِ أمِس میٲنِس فقیٖرس اوس خاص پنُن اولاد اکھ، ییٚمِس ونان، رِشتہٕ اوس کوٚرمُت ییٚتہِ حال حالٕے اسلام آبادس اندر۔ تہٕ أمۍ سٕنٛدٮ۪ن زامتٕرۍ لٔڑکن ووٚن مےٚ، دوٚپُن، "ہتا، وٕنہِ ببس وَن تہٕ مےٚ تہِ وَنہِ ہے کینٛژھا۔" مےٚ تہِ اوس کمٕے کال گوٚمُت، بہٕ تہِ اوسُس وُنہِ شُرۍ لٲجی سۭتی۔ تہٕ اتھ دٔلیٖلہِ اوسُس نہٕ وُنہِ پوٗرٕ محرم کار اوسُس نہٕ راز گوٚمُت۔ چوٗنٛکہِ فقیٖر ییٚلہِ پٔتۍ کِنۍ کھڑا آسہِ، تیٚلہِ چھُنہٕ طٲلبس پرواے کِہیٖنۍ آسان۔ یِمو دوٚپُن، "ہے، گژھ وَن أمِس سۭتۍ۔" ییٚلہِ أمۍ ووٚن یہِ، مےٚ پیٚیہِ ژٔج کھۄرٕ تل زٔمیٖن نیٖرِتھ۔ مےٚ دوٚپ، "پروردگارا، بہٕ کَتہِ چھُس اَتھ لایق، أمِس وَننَس لایق؟ بیٚیہِ چھُ قریٖب رِشتہٕ، زامتُر لٔڑکہٕ، حال حالٕے چھُ گوٚمُت خانٛدر تہِ۔ سُہ وَنو ابتدا کیٛاہ گوٚو یَتھ؟ نَتہٕ چھُنہٕ یَتھ منٛز چھُنہٕ یِتھ کٔنۍ یہِ دٔلیٖل۔" یِہوٚے بَنیو مےٚ بہانہٕ۔ پتہٕ اوسُس بہٕ فقیٖرسٕے ونان وِزِ وِزِ، کیٛاہ کرو، کیٛاہ کرو، کیٛاہ کرو؟ تہٕ اکہِ لٹہِ دیُت تِمو الٹیمیٹم، دوٚپُکھ، "ژےٚ تری وۄنۍ پانَے فِکرِ، نیرٕ، کینٛہہ نہ چھُنہٕ پرواے۔" تہٕ بہٕ تہِ رُکیوس نہٕ پتہٕ تَنہٕ پٮ۪ٹھ۔ بہٕ تہِ گوس اَتھ مجلس منٛز پکان پکان۔ اَتھ مجلس منٛز پکان پکان آیہِ واریاہ سِکَمس، واریاہ مُشکِلات۔ چوٗنٛکہِ یَتھ بازرَس منٛز چھِ لُکَن ہُنٛد پامہٕ تہٕ تانہٕ آسان ضروٗری رَٹٕنۍ۔ یَتھ بازرَس منٛز چھِ بدنٲمی آسان، بیٚیہِ چھُنہٕ یَتھ منٛز، یہِ چھِ کَنٛڈٮ۪ن ہٕنٛز وَتھ۔ یہِ چھِ کَنٛڈٮ۪ن ہٕنٛز۔ دَپان اوس میون بب، دوٚپُن، "ہے، یہِ حظ چھُ وی ہسپتال۔ یہِ حظ چھُ وی ہسپتال۔" تہٕ چوٗنٛکہِ بہٕ تہِ ووت تَنہٕ پٮ۪ٹھ ثٲبِت قدم أتھۍ پٮ۪ٹھ، مےٚ دِژ نہٕ پَتھ کُن نظرا، ہورٕ گوٚو یہِ، یورٕ گوٚو یہِ، یورٕ گوٚو، بہٕ گوس سیوٚد سیوٚد وَتہِ پَکان۔ تہٕ دٔچھِنۍ کھووُر دِژ نہٕ مےٚ نظر، تہٕ تاحال چھُ وٕنیُک تام اِنشاء اللہ الرحمن أمۍ سٕنٛدسٕے نقشہِ قدمَس پٮ۪ٹھ روزٕنۍ تہِ گژھو، تہٕ اَنٛد تہِ گژھِ واتُن پنٛنِسٕے فقیٖر سٕنٛدِس نقشہِ قدمَس پٮ۪ٹھ۔ تِکیٛازِ حمید صٲب، بہٕ وَنو اَکھ کَتھ، اَکھ طٲلب چھُنہٕ پنٛنِس فقیٖرَس نیٚبٕرۍ کِہیٖنۍ وٕچھان۔ اَکھ فقیٖر چھُ أمِس آسان، یِتھ کٔنۍ ووٚن مولانا روم رحمتہ اللہ علیہ فرمو، "چون ذاتِ پیر را کردی قبول، ہم خدا آمد در ذاتش ہم رسول۔" اَسہِ آو اطیعوا اللہ و اطیعوا الرسول واولی الامر منکم۔ یا رسول اللہ صلی اللہ علیہ وسلم، وَن حظ ژٕ یِمن لُکن میٲنۍ شٮ۪چھ، واتناو حظ میٲنۍ ہدایت لُکن تام۔ تہٕ ییٚمِس نِش نہٕ بوزِ، تٔمِس چھُنہٕ مےٚ ہدایت کوٚرمُت، ہدایت چھُ مےٚ اَتھِ۔ وۄنۍ چھُ وٕچھُن اَسہِ ہدایت گوٚو کیٛاہ۔ یوٚتَتھ تام مےٚ پَتہٕ پنٛنِس ذاتَس تَل بوزناو، بٔڑۍ بٔڑۍ زانَن وٲلۍ چھِ اورٕ، بہٕ ما ہٮ۪کہٕ چیلنج کٔرِتھ کٲنٛسہِ۔ مےٚ آو اَتھ منٛز ہدایتٕچ وَتھ یِتُے یوت بوزنہٕ، اطیعوا اللہ و اطیعوا الرسول واولی الامر منکم۔ ییٚمِس یہِ خۄدایَس تہٕ رسوٗل سٕنٛز اطاعت تٔمِس مادٕ کوٚرُن بخشنس، وُسعت بخشنس، تہٕ بیٚیہِ اولی الامر منکم گوٚو اَمہِ وقتُک امرٕ وول بادشاہ یُس اوس، یا امرٕ وول چھُ أمِس آسان پنُن فقیٖر، بِلکُل۔ پنُن پیٖر۔ ییٚمِس یہِ اجازت کہِ تیٚلہِ چھُ أمِسٕے فقیٖر سٕے نِش یِم ترٛٮ۪نوَے چیٖز جمع گژھان۔ تی ووٚن مولانا رومن، "چون ذاتِ پیر را کردی قبول، ہم خدا آمد در ذاتش ہم رسول۔" تہٕ تاحال چھُ وُنیُک تام حضرت أتھۍ سۭتۍ، أتھۍ قدمس پٮ۪ٹھ پننِسٕے فقیٖر سٕنٛدِس، تہٕ اَنٛد تہِ گژھِ أتھی واتُن۔ اِنشاءاللہ۔ تہٕ روزِ محشرس منٛز تہِ گژھو آسٕنۍ أسۍ تٔمۍ سٕے سۭتۍ اِنشاءاللہ۔ اِنشاءاللہ۔ چوٗنٛکہِ راتھ کرے اَسہِ شوٗٹِنٛگ کرٕنۍ، تَتھ دوران گوٚو پَتہٕ ژیر، بیٚیہِ گٔے تھوڑا اَسہِ یَتھ منٛز ٹیکنِکل اِشوٗ کینٛہہ، أسۍ ہیٚکۍ نہٕ راتھ کَمپٕلیٖٹ پَنٕنۍ شوٗٹِنٛگ کٔرِتھ کینٛہہ۔ ییٚمیُک باقٕے حِصہٕ زَن أسۍ وٕنکیٚس شوٗٹ کَران چھِ، أسۍ چھِ اَمہِ خٲطرٕ معذرت کران۔ حضرت، أسۍ کَرہو گۄڈٕ یَتھ نۄقطَس پٮ۪ٹھ کَتھ، یُس زَن اَمیُک تصوفُک بیسِک چھُ، صوٗفِزمُک بیسِک چھُ، یَتھ زَن وٕنکیٚس واریاہ رنٛگ درٛٲمٕتۍ چھِ۔ واریاہَن رنٛگَن منٛز چھُ وٕنکیٚس یہِ کُنہِ جایہِ، اللہ تعالیٰ بچٲوِن، بدنام تہِ گژھان۔ غلط ناو تہِ چھِس لگان، غلط تہمت تہِ چھِس لگان۔ تہٕ تَتھ چھِ تِمے ذِمہٕ دار، یِمن غلط طریٖقہٕ پیش کران۔ تِمے چھِ یِم، یِم زَن طالبِ حق چھِ، یِمن اَمیُک شوق چھُ پٔزۍ پٲٹھۍ، یِم چھِ دَپان، یِمن تام کِتھ کٔنۍ واتہِ حقیٖقی تصوف یُس چھُ، یہِ گوٚو کیٛاہ، اَمیُک معنی چھُ کیٛاہ، حقیٖقی تصوف کیٛاہ، کَتھ وَنو أسۍ؟ تصوفٕچ حقیٖقت چھِ یِتھ کٔنۍ گوٚبُر کہِ یہِ چھِ روحٕچ پاکی تہٕ نفسٕچ پاکی تہٕ بیٚیہِ اَمِچ صفٲیی۔ یہِ کیٛازِ پیٚیہِ کرٕنۍ؟ اَتھ کیٛاہ وجوٗہات گوٚو؟ اگر یورٕ کَنۍ چھُ، پرٛٮ۪تھ کُنہِ چیٖزَس چھُ پَنُن ضِد۔ صافَس چھُ ناصاف۔ صافَس چھُ ناصاف۔ ییٚلہِ ناصاف آسہِ، اَتھ چھُ پٮ۪وان نظر تھاوٕنۍ، صاف چھُ تیٚلی گژھان۔ صحیح۔ ضِدٕ بغٲر چھُنہٕ کانٛہہ چیٖز چلان کائناتَس۔ تہٕ وٕچھِو، اگر أسۍ بیسِک ترٛاوو نظر، أمِس صٲب یَتھ کَتھِ پٮ۪ٹھ کہِ حضرت آدم علیٰ نبینا الصلوۃ والسلام ٲسۍ جنتَس اندر۔ تِم ٲسۍ جنتہٕ کٮ۪ن اصوٗلن سۭتی، تِم ٲسۍ تٔتھۍ دٔلیٖل سۭتی، تِم ٲسۍ نہٕ یَتھ دُنیہِکٮ۪ن خیالاتن سۭتۍ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ حضرت حوا تِمن نِش پٲدٕ گٔے، ییٚمہِ ساتہٕ حضرت حوا تِمن نِش پٲدٕ گٔے، پٲدٕ گٔے، تہٕ تَپَتَن گوٚو خۄداے سٕنٛدِس اَمرَس تہٕ حُکمَس سۭتۍ تھوڑا بہت تغیٖر تبدیٖل، اِبلیٖس آو تور، تِم بہکٲیی۔ ییٚتٮ۪تھ یِم بہکے، ییٚتٮ۪تھ یِم بہکے۔ یہِ ژاو نا بٲطِل اور، حضرت۔ بٲطلَن کٔر نا غلبہٕ۔ حقَس پیٚیہِ پَنٕنۍ صفٲیی دِنۍ۔ تِم بٲطلانہٕ خیالات، تِم بٲطلانہٕ جذبات، تِم بٲطلانہٕ احساسات، تِم پیٚیہِ رفع کرٕنۍ۔ حضرت آدم ییٚمہِ ساتہٕ یَتھ دُنیاہَس اندر پتہٕ آو، بحیثیت یہِ ہسا یہِ پیغمبر بٔنِتھ، تٔمۍ ووٚن، "لا الہ الا اللہ، آدم صفی اللہ۔" آدم صفی اللہ۔ صفی اللہ کیٛاہ مطلب گوٚو؟ برگزیدہ ہستی۔ تِکیٛازِ آدم بنیو برگزیدٕ امہِ سۭتۍ کہِ تٔمۍ کَرِ تِم سارے لغزشہِ دوٗر، یِم زَن شیطان سٕنٛدۍ اوٚتتھ ٲسۍ وٲتمٕتۍ۔ چوٗنٛکہِ یوٚتتھ تام یہِ صفٲیی چھِ، روحٕچ صفٲیی، روحٕچ صفٲیی تہٕ قلبٕچ صفٲیی، یہِ چھِ أکِس اِنسانَس سٮ۪ٹھاہ ضروٗری۔ تہٕ اَتھ صفٲیی ہٕنٛدِس جامہٕ ؤلِتھ ییٚمِس آسن، تَتھ چھِ وَنان أسۍ صوٗفیت۔ تَتھ کیٛاہ چھِ وَنان أسۍ؟ یِتھ کٔنۍ چھِ اصطلاح عامَس منٛز، یِتھ کٔنۍ چھِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اَکھ پۄشاک اَکھ لاگان، سُہ اوس اوٗنی پۄشاک آسان، تَتھ ٲسۍ وَنان ثوب۔ تَتھ ٲسۍ وَنان ثوب۔ اور پَتہٕ تہِ لاگَن والٮ۪ن پیوٚو ناو صوٗفی۔ صوٗفی گوٚو یِہُنٛد جذبات، یِہُنٛد نفس، یِہٕنٛدۍ خیالات، یِہُنٛد سونٛچ، یِہُنٛد سمجھ آسہِ پاک تہٕ صاف۔ سُہ چھُ صاف۔ اَتھ منٛز چھَنہٕ دُنیٲیی کٕہٕنۍ تہِ دٔلیٖل یہِ حظ یہِ، یعنی پانَس سۭتۍ ترٛاوٕنۍ۔ مثلاً عام طور پر چھِ اَتھ منٛز کینٛہہ رَل کَران پَتہٕ اَتھ صوٗفیتَس منٛز، یہِ ہسا یہِ وۄنۍ ہسا چھُ یِتھ کٔنۍ، وۄنۍ ہسا چھُ ہُتھ کٔنۍ، تہِ چھُنہٕ لٲزِم، کیٛازِ تَمہِ سۭتۍ چھِ صوٗفیت بدنام گژھان۔ صوٗفیت چھِ تزکیہ نفس، نفسٕچ پاکی۔ أتھۍ اندر اندر چھُ أکِس اِنسانَس روزُن۔ چھُ کیٛاہ وۄنۍ نفس؟ یہِ چھُ سُہ نفس یُس اِنسانَس، یَتھ نفسِ واحدہ تہِ چھِ وَنان۔ یُس نفسِ واحدہ۔ نفسِ واحدہ چھِ وَنان۔ اَتھ پٮ۪ٹھ کنٹرول تہٕ عبوٗر ییٚمِس آسہِ، تٔمِس چھُ گژھان باقین جذباتن پٮ۪ٹھ تہِ پتہٕ کنٹرول تہٕ عبوٗر۔ نتیٖجہٕ چھُ نیران، أمۍ سُنٛد قلب و روح چھُ گژھان پاک تہٕ صاف۔ تہٕ أمِس چھِ رسٲیی گژھان اللہ تعالیٰ سٕنٛزِ وَتہِ کُن، اللہ تعالیٰ سٕنٛزِ وَتہِ کُن۔ اوٚتتھ تام چھُ یہِ ابلیس سُنٛد کار چھُ واریاہ تھوٚد۔ یہِ چھُنہٕ أمِس اِنسانَس ترٛاوان کینٛہہ۔ لہذا کٔرِتھ چھِ رٲچھ کَرٕنۍ یَتھ، ییٚمۍ یَتھ رٲچھ کٔر کارِ ابلیسیتس، تہٕ سُہ ووت منزلس تہٕ مُقامس۔ تہٕ صوٗفیت چھِ یی کہِ تِم جامہٕ نٲلۍ ترٛاوٕنۍ، یِمن منٛز پٲکی تہٕ صٲفی آسہِ، غلط گژھِ نہٕ آسُن۔ تزکیہ نفس یَتھ وَنو أسۍ شارٹس منٛز۔ بِلکُل، بِلکُل، تزکیہ نفسس ؤلِتھ چھِ صوٗفیت۔ کیٛازِ؟ بارسس آیہِ یہِ اَوَے، اگر نہٕ اَسہِ سٲنِس جدِ امجدس سُہ لغزش گژھِ ہے۔ حالانکہِ أسۍ ہٮ۪کو نہٕ ؤنِتھ غلطی، کیٛازِ اکھ پیغمبر سُنٛد فعل تہِ چھُ یِوان ماننہٕ عارفانہٕ فعلٕے۔ سُہ مشیتِ خۄداے چھُ آسان ہر کُنہِ چیٖزس منٛز۔ اکھ گوٚو حُکمِ خۄداے، بیٛاکھ گوٚو ارادتِ خۄداے۔ ارادت تہِ اوس تٔمِس یہِ کائنات گوٚژھ بارسس یُن۔ اتھ منٛز ووٚن أکِس جایہِ شاعرا اکھ نعمہٕ صٲبن، وٕنکیٚنس تام چھُ یہِ دپان، ابلیسس لوٚدُن بار، دُنیا تھوونس کار۔ پوٚز تہٕ اَپُز اظہار تہٕ مےٚ ما کینٛہہ تہِ خبر چھِ۔ گوٚو نا ہُمِس تٔمِس سۭتۍ ٹکراو لوٚگ۔ امہِ ٹکراو سۭتی یُس یہِ ابلیسیت چھِ، یہِ غلبگی أمۍ سٕنٛز مِٹاونہٕ خٲطرٕ پیٚیہِ ہُمن پتہٕ تِم دٔلیٖل اَسہِ برونٛٹھ کَنہِ پیش کرنہِ، یتھ پتہٕ اَسہِ شریعت ناو چھُ۔ یتھ پتہٕ اَسہِ شریعت ناو۔ یہِ چھُ أتھۍ پٮ۪ٹھ ٹکراو۔ خلقِ عام ہُمہِ ظُلمت منٛز نٮ۪بر کڑُن تہٕ اصلس کُن پکناوُن۔ اتھ شریعتس پٮ۪ٹھ آیہِ پننہِ پننہِ وقتہٕ پنٕنۍ پنٕنۍ پیغمبر۔ حضرت آدم آو، یِتھے کٔنۍ آیہِ ستھ مرسل آے، باقٕے پیغمبر آے، اَسہِ آو خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وصحبہ وسلم، یِمو اتھ فاینل ٹچ دیُت۔ شریعت کِس مقامس پٮ۪ٹھ یِتھ پیٚیہِ اَسہِ سارنٕے سۄ سادگی کرٕنۍ اختیار، یتھ پننِس نفسس پٮ۪ٹھ سُہ کنٹرول کرُن، ییٚتٮ۪تھ زن یہِ تصوف أمِس منٛز اُجاگر گژھِ۔ بِلکُل۔ حضرت، تۄہہِ فرمووُ اتھ منٛز أکِس جایہِ کہِ یہِ چھُ، اَمہِ سۭتۍ زن روحس تہِ صفٲیی گژھِ۔ تہٕ باقٕے جسمٕچ باقٕے صفٲیی تہِ اتھ منٛز چھِ یِوان۔ روح چھُ امرِ رب، یہِ ہیٚکہِ آسیا ناپاک، ہیٚکیٛاہ گٔژھِتھ؟ نہ، نہ۔ تیٚلہِ کۄس صفٲیی چھِ؟ نہ، وٕچھِو، وٕچھِو کیٛاہ چھُ گژھان۔ وٕچھِو۔ ییٚمِچ أسۍ کتھ کٔر نا، ییٚمِچ أسۍ کتھ کٔر، یہِ تزکیہ نفس۔ حضرت۔ تزکیہ نفسس تہٕ روحس چھُ پانہٕ ؤنۍ واٹھ۔ ٹھیٖک۔ نفسس تہٕ روحس چھُ پانہٕ ؤنۍ واٹھ۔ مگر یوٗت کال اتھ نفسس پٮ۪ٹھ امارہ غٲلب چھُ۔ صحیح۔ یوٗت کال اتھ نفسس پٮ۪ٹھ امارہ چھُ غٲلب۔ امارہ غٲلب۔ یہِ چھُ امارہ الگ دٔلیٖل اکھ۔ امارہ چھُ أکِس اِنسان سٕنٛدۍ تِم اوصاف، اوصافِ رذیلہ یِمن ونان چھِ أسۍ۔ یِمن أسۍ ظُلمت ونان چھِ، ظُلمات، ستھ، حسد، بغض، کینہٕ، عداوت، شہوت، ہاں، یِم چیٖز یوٗت کال أمِس منٛز موٗجوٗد چھِ، اَپُز چھُ، باقٕے چیٖز دٔلیٖلہٕ چھِ، یہِ ہیٚکہِ نہٕ اتھ منزلس پٮ۪ٹھ وٲتِتھ، صوٗفیت کِس مقامس پٮ۪ٹھ ہیٚکہِ نہٕ وٲتِتھ کینٛہہ۔ اور یُس أمۍ سُنٛد روح چھُ، یہِ نفسِ امارہ چھُ، امارہ چھُ، یہِ ہسا یہِ آلوٗدٕ گژھان امہِ امارہ سۭتۍ، یِمو دٔلیٖلو سۭتۍ، تہٕ یہِ چھُ ژھایہِ بیٚہان ہۄتھ روحس۔ یہِ چھُنہٕ تٔمِس یہِ اُکُن دِوان پکنہٕ۔ بِلکُل۔ نتہٕ چھُ نفس چھُ پاک تہٕ روح چھُ پاک تہٕ صاف۔ تِکیازِ اَسہِ ووٚن پرٛامہِ لٹہِ تہِ، دوٚپُکھ، روحس نہٕ کھیوٚن تہٕ چیوٚنُے، نہ گنٛڈُن نہ چھاونُے، بِلکُل۔ سُہ لاشا چھُ بسوُنُے، سٮ۪ٹھاہ نفسس چھُ بیزار۔ رسول اللہ صلی اللہ علیہ وسلمس تہِ کوٚرُکھ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، روحس مُتعلق کوٚرُکھ سوال۔ تِمو دوٚپ، امرِ رۄب۔ امرِ رۄب ہیٚکہِ نہٕ ناپاک گٔژھِتھ کینٛہہ، بلکہِ یوٗت کال أمِس یتھ جسدس سٲنِس سۭتۍ واٹھ چھُ، اتھ منٛز اَسہِ کثافت چھُ، امِچ لغزش چھِ، امہِ سۭتۍ چھُ یہِ تل گژھان، بے چین گژھان۔ بے چین گژھان۔ تہٕ أمِس پٮ۪ٹھ چھِ أمِس گرفت گژھان تھوڑا بہت۔ یہِ چھُنہٕ ہٮ۪کان، مےٚ ووٚن یِتھ کٔنۍ تۄہہِ مثال اکھ وَنہٕ بہٕ تۄہہِ، مےٚ وَنے یہِ واریاہہِ لَٹہِ چھِ مےٚ ؤنمٕژ یہِ مثال تہِ۔ اکھ جانور چھُ بُلندین منٛز پرواز کران، چھُنہٕ حظ؟ پتہٕ اگر أمِس جانورس پر أدراوو آبہٕ سۭتۍ، پتہٕ دپوس، "ہے، کر سا ژٕ وُڑ، دِمہوس زیٖر، وُڑ سا"، ہیٚکیٛاہ وُڑِتھ؟ یہِ وۄتھِ ییٚتہِ پٮ۪ٹھ ہوٚتھ تام، یہِ چھُ ہوٚتھ تام۔ یِتھَے کٔنۍ چھِ اَمی روحٕکۍ تِم پر، ییٚمہِ سۭتۍ زَن پرواز چھُ، تِم چھِ ییٚمہِ سۭتۍ گژھان گۄبن۔ تِم چھِ ییٚمہِ سۭتۍ گۄبن۔ تہٕ یہِ چھُنہٕ ہٮ۪کان ہُتہِ واش کٔڑِتھ۔ اَوَے کیٛاہ سا چھُ تصوفس منٛز صوٗفیت سٮ۪ٹھاہ ضروٗری۔ صوٗفیتس منٛز چھُ نظامِ شریعت أمِس اِنسانس پٮ۪ٹھ گۄڈٕنیتھٕے لاگوٗ گژھان۔ ییٚلہِ کانٛہہ دَپہِ، "نہ سا، تصوفس منٛز چھُنہٕ شریعت۔" تصوفس منٛز گۄڈٕ گژھِ آسُن اَسہِ پتہ، بحیثیت تصوفس پٮ۪ٹھ، صوٗفیتس پٮ۪ٹھ پکن والٮ۪ن مقامِ شریعت کیٛاہ گوٚو۔ تِکیٛازِ مقامِ شریعت آو بارسس تیٚلی، اگر نہٕ یہِ غلطی آسہِ ہے، اگر نہٕ یہِ غلطی آسہِ، تیٚلہِ آسہِ ہے نہٕ اَسہِ پٮ۪ٹھ شریعت وریعت، تیٚلہِ ما آسہِ یہِ کِہیٖنۍ۔ تیٚلہِ ٲس حالت توٗرۍ تہِ، مگر ییٚلہِ آے، شریعت چھِ سۄ دٔلیٖل، یۄس پرٛٮ۪تھ کُنہِ چیٖزس فرق چھِ دِوان کٔرِتھ۔ یہِ چھُ بنٛدٕ، ہُہ چھُ مولا، ہُہ چھُ موج، یہِ چھُ بیٚنہِ۔ پرٛٮ۪تھ کُنہِ احساسس چھُ یہِ ڈِفرنشیٹ کران۔ لہذا کٔرِتھ یوٗت کال اتھ پٮ۪ٹھ، أمِس نفسس پٮ۪ٹھ یہِ امارہ طٲری چھُ، امارہٕچ غلبگی چھِ ہۄتھ روحس پٮ۪ٹھ پٮ۪وان۔ اس لیے چھُ یہِ ہٮ۪کان توکُن پٔکِتھ کینٛہہ۔ اوے چھُ صوٗفیت آمٕژ کہِ أکِس انسانس چھُ گۄڈٕنیتھ پنُن نفس صاف کرُن۔ ادٕ گژھِ، روح چھُنہٕ گنٛدٕ مٲلہٕ گژھان۔ امرِ رۄب کیٛاہ گژھِ مٲلہٕ؟ البتہ یہِ چھُ پٮ۪ٹھ کھسان۔ یِتھ کٔنۍ چھُ نفسِ امارہ، نفسِ مطمئنہ، نفسِ لوامہ۔ یہِ چھُ اکھ ترکٕر اکھ، امارہ تہٕ مطمئن۔ یہِ چھُ نفسِ لوامہ چھُ، یہِ چھُ ترکڑِ ہٕنٛز ڈٔنٛڈ۔ یہِ کیٛاہ چھِ؟ ترکڑِ ہٕنٛز ڈٔنٛڈ۔ وۄنۍ چھُ وٕچھُن، یتھ پوتُر کُکُن گوٚو زیادٕ۔ روح چھُنہ کھڑا مانس۔ یہِ ما چھُ اورٕ یورٕ کُن؟ یہِ چھُ وٕچھُن، یہِ پوتُر کُکُن گوٚو۔ یہِ امارہ گوٚوا اتھ پٮ۪ٹھ غٲلب زیادٕ، اتھ روحس پٮ۪ٹھ، کِنہٕ یہِ مطمئنس کُن گوٚو، مطمئن گوٚو اتھ پٮ۪ٹھ غٲلب؟ یہِ لوامہ چھُ أمِس یِہے، یہِ ہسا یہِ سرٹِفکیٹ دِوان، کُکُن گوٚو ژٕ، تہٕ بیٚیہِ چھُ یہِ کہوٹ أمۍ سٕنٛدِ خٲطرٕ۔ بیٚیہِ چھِ حظ کینٛہہ؟ شُکریہ جناب حضرت۔ تۄہہِ چھُو پنُن کینٛہہ کلام تہِ لیوٗکھمُت۔ آ۔ تۄہہِ چھُو لگ بگ کِتابہٕ ژور تہِ شایع گٔمژٕ۔ ماشاء اللہ، تَتھ منٛز چھُ تۄہہِ أکِس کِتابہِ ناو اسرارِ وحدت۔ اہن حظ۔ تَمہِ کِس، یُس زَن مطلب 2016 منٛز چھو پبلش گٔمٕژ یہِ کِتاب تۄہہِ۔ اَتھ چھِ 268 پیج ٹوٹل۔ اَمہِ کِس پیج نمبر 59 منٛز چھُ پوٗنٛژِم پیرا تۄہہِ لیکھان، مردو ژھل کوٚر نفسِ شیطانس، من عرفو نفسو سران آیہِ، فقد عرفو رب ربی، زونُکھ پانس، چھَنہٕ نادانس اَمہِ چی زان۔ تہٕ أسۍ کِتھ کٔنۍ وٕچھو شیطانس تہٕ نفسس، ییٚلہِ زن مطلب قرآن پاکس منٛز چھُ اعلان، شیطان آپ کا کھلا دشمن ہے، سُہ چھُ اللہ اعلان ونان، بہٕ چھُسو دشمن۔ تٔمۍ کوٚر ہیٚرٕ تہِ اعلان، بہٕ ہسا ترٛاوٕ أمِس ٹھٔرۍ وتہِ منٛز، بہٕ دِمس نہٕ پکنہٕ۔ مگر نفس چھُ أمِس پنُن لٲگِتھ گُپِل دشمن۔ تہٕ قرآن پاکس منٛز تہِ چھُ ہُپٲرۍ حُکم تہِ اَسہِ، نفسس سۭتۍ چھُ موتُک مزٕ تہِ چکھُن۔ یپٲرۍ شیخ کٲمل فرماوان، نفسس مہ وَن ادا بدل، نفسس سۭتی سودا چھُ۔ نفس رَٹ تنہا، نفس دٔپِتھ خۄدا چھُ۔ بیٚیہِ جایہِ دَپان، نفس دِتھ ہے اورَے میٖنِتھ، کٔسۍ کٔسۍ زینہِ، کٔسۍ دِکھ نہٕ فوت۔ گوٚو، یِم چھِ گٔنٛزرٲیِتھ اَسہِ۔ واریاہ چھِ، یا کیٛاہ چھُ؟ تہٕ أسۍ وٕچھو اَتھ شیطانَس تہٕ نفسَس منٛز کیٛاہ فرق چھِ۔ زَن دۄنوَے دُشمَن چھِ۔ وٕچھ حظ، أسۍ کرو بیٚیہِ کتھ امچی حضرت آدم علیٰ نبینا الصلوۃ والسلام۔ ییٚمہِ ساتہٕ حضرت آدم سُنٛد جسد اللہ تعالیٰ ہن بناونوو ملکوتس اتھِ، چوٗنٛکہِ یہِ اوس عالمِ ملکوتٕے تہٕ ملکوتس أتھی بنوونو۔ یہِ اوس کینٛژن وقتس بِگڑان تہِ تہٕ یہِ اوس کینٛژس وقتس بنان تہِ۔ 40 دۄہن الہٕ پلہٕ اوس یہِ تیار۔ پتہٕ آیہِ وحدت۔ پتہٕ کیٛاہ آیہِ؟ وحدت۔ یہِ ژایہِ اتھ کثرتس منٛز، اتھ وجوٗدِ آدمس منٛز ژایہِ۔ پتہٕ آو تمام فرشتن حُکم کہِ تُہۍ کٔرِو سا أمِس آدمس سجدٕ۔ فسجدوا الا ابلیس، ابلیسن یوت کوٚر نہٕ سجدٕ۔ أمِس چھِ ہر کُنہِ دٔلیٖلہِ پٮ۪ٹھ چھِ أمِس پنٕنۍ پنٕنۍ یہِ ہسا یہِ مقام۔ گۄڈٕنِکِس آسمانس پٮ۪ٹھ چھُ أمِس اکھ خطابہ، یہِ چھُ عٲرف تہِ۔ بِلکُل۔ یہِ چھُ سالک تہِ۔ یہِ چھُ امیٖن تہِ چھُ۔ امیٖن تہِ۔ نہ، امیٖن نہٕ، یہِ چھُ یہِ حظ یہِ ہر کانٛہہ چھُ صفت أمِس۔ الگ الگ۔ اور شیٚیِمِس آسمانس پٮ۪ٹھ چھُ یہِ عزازیٖل۔ سٔتمِس آسمانس پٮ۪ٹھ چھُ ابلیس۔ اور پتہٕ ییٚمہِ ساتہٕ وٕچھو مقامِ ابلیسیت کتٮ۪تھ چھِ، یہِ چھُ اتھ ملکوٗتس منٛز۔ یہِ کتھ منٛز چھُ؟ ملکوٗتس منٛز۔ ملکوٗتس منٛز۔ باریٖک بینی سان ییٚلہِ أسۍ وٕچھو اتھ صوٗفیت کِس بازرس منٛز، ییٚمہِ روحٕچ تۄہہِ کتھ کٔروٕ، ییٚمہِ روحٕچ تۄہہِ اتھ عالمس منٛز یِتھ، اتھ عالمس منٛز یِتھ پیوٚو أمِس ژورو چیٖزو منٛز گُزر کرُن۔ کٔژو چیٖزو منٛز پیوٚو؟ ژورو چیٖزو منٛز۔ ناسوٗت، ملکوٗت، جبروٗت تہٕ لاہوٗت۔ کٔمِس پیوٚو کرُن؟ أمۍسٕے۔ چوٗنٛکہِ ییٚمہِ ساتَن یہِ حضرت آدمن أمِس، حضرت آدمس أمۍ سجدٕ کوٚر نہٕ کِہیٖنۍ تہِ نہٕ، أمِس آو حُکُم، ییٚتہِ نیر سا نٮ۪بر، ییٚتہِ نیر سا نٮ۪بر۔ ملکوٗت منٛز کوٚڑُکھ نا نٮ۪بر، وۄنۍ کوٚت ترٛووُکھ؟ وۄنۍ ترٛووُکھ تِم مقامِ ناسوٗتس پٮ۪ٹھ۔ مقامِ ناسوٗت چھِ سٹارٹ وتھ صراط المستقیٖمٕچ۔ مقامِ ناسوٗت کیٛاہ چھِ؟ سٹارٹ وتھ صراط المستقیٖمٕچ۔ اور ییٚمہِ ساتہٕ یہِ أتھۍ دٔنٛدرِ پٮ۪ٹھ بیوٗٹھ، ناسوٗت کِس مقامس پٮ۪ٹھ، یہِ کیٛاہ، یہِ ما دِیہِ أمِس اور گژھنہٕ؟ توے چھُ أمِس روحس گۄڈٕ مقامِ ناسوٗتٕے طے کرُن۔ مقامِ ناسوٗت کیٛاہ چھُ طے کرُن؟ یِہے ابلیسیت چھِ أمِس ختم کرٕنۍ۔ ٹھیٖک۔ ابلیسیت چھِ أمِس ختم کرٕنۍ۔ ابلیسیت کیٛاہ چھِ؟ ابلیسیت چھِ یِمو منٛز کہِ یہِ زن یہِ نفسانیت چھِ، نفسانیت چھِ۔ اتھ نفسس یِم ستھ مقام چھِ، ستھ رنگ، ستھ گٹہٕ چھِ، ستھ انہِ گٹہٕ چھِ۔ یہِ چھُ أمِس انسانس منٛز تِمے صفات پٲدٕ کران۔ اپُز، جعل سٲزی، مکٲری، حسد، بغض، کینہٕ، عداوت تہٕ شہوت پرستی۔ شہوت، یِم سارے چھِ انہِ گٹے انہِ گٹہٕ۔ أکِس سٲلِکس چھُ تیُتھ کال گُزر گژھان اور اتھ مقامس پٮ۪ٹھ کینٛہہ، تٔمِس چھُنہٕ تیُتھ کال روح تہِ ونہِ یِوان کینٛہہ، تیُتھ کال چھُنہٕ سُہ روح تہِ بدِ یِوان کینٛہہ، تیُتھ کال چھنہٕ أمِس روحٲنیت تہِ حٲصِل گژھان کینٛہہ، یوٗت کال نہٕ یِمو گٹہٕ کارو تہٕ انہِ گٹیو منٛز نٮ۪بر یِم کرِ ترک، یِم کرِ۔ یِتھ کٔٹھۍ آو ہُتہِ تہِ دوٚپُکھ، من الظلمات الی النور۔ من الظلمات، یِمو ظلماتو منٛز نیر نوٗرس کُن پکھ۔ یِم پتہٕ کیٛاہ چھُ؟ یہِ نوٗر چھُ، یہِ روح چھُ، تمہِ نوٗرٕ چہِ روشنی منٛز تتھ عالمس کُن پتہٕ سفر۔ ییٚلہِ زن أمِس ناسوٗت کِس، أمِس یُس نہ یُس ابلیس چھُ، یُس یِمن، یُس یہِ رُکاوٹ أمِس، یہِ چھُنہٕ أمِس آدمس دِوان سجدٕ کرنہٕ، یہِ چھُ أمِس جبروٗت کِس مقامس تام تہِ ژھٹھ ژھٹھ کرناوان۔ یہِ چھُنہٕ أمِس اور دِوان کرنہٕ، یہِ چھُ أمِس اتہِ پٮ۪ٹھ تہِ واپس انان۔ تِکیازِ یہِ جبروٗتُک مقام چھُ بڑٕ اہم مقام صوٗفیتس منٛز أکِس سٲلِکس تہٕ أکِس طٲلبہٕ سٕنٛدِ خٲطرٕ۔ کیازِ دپان، ژالنہِ چھے وُزملنہِ تہٕ ترٛٹے، ژالنہِ چھے کوہس کرنہِ اٹے، ژالُن چھُے منگتھس نار، ژالٕنۍ چھے وۄٹھ کھیٚنۍ۔ خٲر، یہِ چھُ بوٚڑ بارٕ فلسفہ اتھ منٛز۔ یِتھ کٔٹھۍ چھِ مثالہِ پٲٹھۍ چھِ أسۍ ہٮ۪کان یہِ ؤنِتھ۔ یہِ چھِ ہٮ۪کان مثالہِ پٲٹھۍ یہِ ؤنِتھ۔ پتہٕ چھُ أکِس جایہِ قرآنِ کریٖم تہِ اتھ دِوان یِتھ کٔٹھۍ ڈیفِنِشن، یہِ چھِ أسۍ ونان، مگر علمی رنٛگۍ چھُ اتھ بدل ونان۔ اذا زلزلت الارض زلزالها واخرجت الارض اثقالها وقال الانسان ما لها يومئذ تحدث اخبارها بان ربك اوحى لها۔ کیٛاہ اَسہِ چھُ خۄداوندِ کریٖم سٕے برونٛٹھ کنہِ سٲرٕے حٲضری دِنۍ؟ اَمہِ منٛز گژھِ یہِ گنٛدٕ مادٕ سورُے نٮ۪بر نیرُن۔ فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا۔ پتہٕ ییٚمۍ اتھ جبروٗت کِس مقامس پٮ۪ٹھ گٔژھِتھ ییٖژ أمۍ پنٕنۍ یہِ ہسا یہِ اتھ منٛز آسہِ کوٚرمُت ہمت تہٕ طاقت، اللہ تعالیٰ ہس برونٛٹھ کنہِ آسہِ گوٚمُت سربس سجوٗد، پنٕنۍ ہستی آسہِ پتھر ترٲومٕژ، پنٕنۍ ہستی آسن، تہٕ تس سٕنٛدِس آسنس منٛز آسہِ گوٚمُت فنا، سُے چھُ مقامِ بقا لبان۔ حضرت، اَمہِ پتہٕ چھُ سون ژوٗرِم سوال وَنو یا نۄقطہٕ وَنو یا اِشکال وَنو۔ ییٚتٮ۪ن شیخ کبیر فرماوان، لا الہ الا اللہ صحیح کوٚر، وحی کوٚرُن پَنُن پان۔ اَتھ چھِ أڑۍ وَنان وجوٗد أنٛدرٕ موٗجوٗد نوٗرُن، أڑۍ چھِ وَنان وجوٗد ترٛٲیِتھ موٗجوٗد نوٗرُن۔ اَسہِ چھُنہٕ تَتھ سۭتۍ سُہ بحث کینٛہہ۔ تہٕ عرض چھُم حض، صوٗفیتَس منٛز کیٛاہ اہمیت چھِ وجوٗدٕچ؟ کیٛازِ أڑۍ چھِ وَنان، ہے، وجوٗد نہ سا چھُنہٕ کِہیٖنۍ، نہ سا لَگہِ نہٕ کُنہِ۔ کینٛہہ صاحب چھِ وَنان، نہ سا وجوٗد چھُ ضروٗری کُنہِ حدس تام۔ کینٛہہ چھِ وَنان، وجوٗد چھُ منٛز حظ سُہ سورُے۔ تہٕ وجوٗدٕچ کیٛاہ اہمیت حضرت تصوفس منٛز؟ ییٚلہِ وٕچھو، یہِ چھُ سورُے وجوٗدسٕے منٛز بٔسِتھ۔ یہِ نفس چھُ، خواہشات چھِ، کانٛہہ تہِ دٔلیٖل یۄس چھِ، یہِ چھِ سٲرسٕے وجوٗدس منٛز بٔسِتھ۔ ٹٲٹھۍ سے ٹٲٹھۍ چیٖز تہِ چھِ اَتی بٔسِتھ۔ یِتھ کٔنۍ چھُ لن تنالوا البر، کیٛاہ چھُ سُہ؟ لن تنالوا البر حتیٰ تنفقوا مما تحبون۔ گوٚو اِنسانَس منٛز یُس یہِ ساروی کھۄتہٕ ٹوٹھ چیٖز چھُ، یہِ چھُ نفس۔ یہِ کیٛاہ چھُ؟ نفس۔ نفس۔ یہِ چھُ خۄداے سٕنٛزِ وَتہِ منٛز قۄربان کرُن۔ یہِ چھُ خۄداے سٕنٛزِ وَتہِ منٛز قۄربان کرُن۔ یَتھ آسہِ حُکُم شریعت کِس دورس منٛز کہِ یہِ چھُ سنتِ ابراہیم قۄربان کرُن یا کانٛہہ چیٖز کرُن۔ مگر أسۍ چھِ گژھان غفلتس منٛز أکِس جایہِ، ییٚمہِ ساتہٕ نہٕ حضرت ابراہیم علیہ السلامن حضرت اسماعیل ذبیح اللہ گرِ کوٚر قۄربان کرنہٕ خٲطرٕ، یِم کتھٕ یِمو مٲلۍ پوٚتھرو پانہٕ ؤنۍ کرِ قۄربٲنی مُتعلق۔ تہٕ اللہ تعالیٰ سُنٛد اوس حُکُم تٔمِس، ٹوٹھ چیٖز کر ژٕ قۄربان۔ ژٕ کیٛاہ کر؟ ٹوٹھ چیٖز کر ژٕ قۄربان۔ مگر ہُتہِ اوس تٔمۍ سٕنٛزٕے مشیت حُکُم کہِ تٔمِس ووٚتھ نہٕ شرٛاکھٕے۔ بِلکُل۔ تَتٮ۪تھ آو دُم، گوٚو تَتٮ۪تھ کھڑا سُہ دُم، یُس زَن ہابیلن قۄربان کوٚر حضرت آدم سٕنٛدِس وننس پٮ۪ٹھ، ییٚلہِ تِمن بارنٮ۪ن دۄن تنازٕ ووٚتھ بیٚنہِ ہٕنٛدِس رِشتس پٮ۪ٹھ۔ سُے آو قۄربٲنی امہِ ساتہٕ پیش کرنہٕ حضرت اسماعیل سٕنٛدِ بدلہٕ۔ یہِ مقصد چھُ ونُن اسہِ کہِ أکِس انسان سٕنٛدِس وجوٗدس اندر چھُ ساروی کھۄتہٕ ٹوٹھ چیٖز یہِ نفس۔ نفس دٔپِتھ کیٛاہ گوٚو؟ نفسس کرو اکھ چیٖز ناو، خواہش۔ اتھ خواہشہِ پتہٕ چھِ لچھِ بجایہِ لنجہِ۔ یِتھ کٔنۍ کٲمِل ونان، دپان، ہزاروں خواہشیں ایسی کہ ہر خواہش پہ دم نکلے، بہت نکلے میرے ارمان مگر پھر بھی وہ کم نکلے۔ اور یِم زن أسۍ انسان چھِ، صوٗفیتس پٮ۪ٹھ قدم تھاون وٲلۍ، تِم گژھن آسٕنۍ اتھ مقامس پٮ۪ٹھ قۄربان گٔمٕتۍ۔ تِمو گژھِ آسُن یہِ پنُن نفس خۄداے سٕنٛدِ وتہِ منٛز قۄربان کوٚرمُت۔ ادٕ ہیٚکہِ تِمن رسٲیی گٔژھِتھ خۄداے سٕنٛدِس بازرس منٛز۔ چوٗنٛکہِ یہِ چھُ سُہ مقام، یوٗت کال نہٕ انسان فنا گژھِ یا قۄربان کرِ پنُن نفس خۄداے سٕنٛدِ وتہِ منٛز۔ ییٚتٮ۪تھ یہِ فنا گژھِ، تٔتھی چھُ بقا لگان۔ أمۍ سٕنٛز بقٲیت چھِ تٔتھی، تہٕ یہِ چھُ فنا فی اللہ، تَمہِ گٔژھِتھ، تَمہِ گٔژھِتھ کہِ مُقامَن پٮ۪ٹھ پَتہٕ واتان، ییٚتٮ۪تھ زَن اللہ تعالیٰ ہَس تہٕ أمِس گژھان چھُ پانہٕ ؤنۍ میلُن۔ اَتھ مُقامَس پٮ۪ٹھ ہیٚکہِ أمِس گٔژھِتھ حٲصِل فنا، ییٚمہِ ساتہٕ چھُ گژھِ، أمِس گژھِ مُقامِ بقا حٲصِل۔ فناہُک بقاہُک مُقام تہِ چھُ یِہوٚے۔ حضرت، کَتھ چھِ أسۍ وجوٗدٕچ، ییٚمہِ ساتہٕ أسۍ آفٲقی سفر کران چھُ یا کہِ یُس یہِ مطلب حق پرست نفر آسان چھُ، یا أمِس وَنو أسۍ، یُس کُنہِ جایہِ کُنہِ سجاد نشیٖن کانٛہہ شیخ آسہِ، آفٲقی سفرس منٛز چھُ أمِس جسم روزان أتھی حض۔ تَتھ سفرس لگہِ أمِس جسم۔ اگر أسۍ ناو کران چھِ یِمن ناٹن تہٕ یِمن أڑجن جسم، یہِ جسد، وجوٗد یتھ ژٕ ونان چھِ۔ بِلکُل۔ اگر ژٕ یتھ ناو چھُکھ کران یِمن أڑجن تہٕ ناٹن، سۄ دٔلیٖلا چھنہٕ یہِ کینٛہہ۔ أمِس صٲبا گۄڈٕنیتھ گوٚو تحقیٖق کرن وٲلِس گژھِ گۄڈٕنیتھ ترُن فِکرِ بہٕ کُس چھُس۔ بِلکُل۔ کیٛاہ گژھٮ۪س ترُن فِکرِ؟ بہٕ کُس؟ ییٚمِس نہٕ پنٕنۍ پہچانٕے آسہِ، سُہ کیٛاہ کرِ ترق؟ ہے، یہِ چھُ نفس، یہِ تہِ چھُ پرٛزناوُن۔ پرٛزنٲوتھٕے ہیٚکہِ اِنسان ترٛٲیِتھ۔ زٲنتھٕے چھُ ہٮ۪کان اِنسان کانٛہہ چیٖز ترٛٲیِتھ۔ صحیح۔ یوٗت کال نہٕ کُنہِ چیٖزَس وٕچھو، مَزٕ وٕچھو، ٹیوٚٹھ چھا، ژوٚک چھا، موٚدُر چھا، تیٚلہِ ییٚلہِ پَسنٛد لَگہِ اَپناوو، ییٚلہِ نہٕ آسہِ تہٕ تیٚلہِ ژھٕنہون ترٛٲیِتھ۔ ٹھیٖک۔ چوٗنٛکہِ یِتھَے کٔنۍ چھُ یہِ تہِ۔ یُس یہِ وجوٗدِ آدم چھُ، یہِ چھُ اَکھ الگ دٔلیٖل اَکھ۔ یہِ چھَنہٕ یِم ناٹہٕ واٹہٕ کینٛہہ۔ یہِ چھُ سرتاپا، یہِ چھُ حقیٖقت۔ یہِ چھِ حقیٖقت۔ مگر تَمِکۍ اثرات چھِ یَتھ پٮ۪ٹھ۔ کَمِکۍ؟ تَمہِ سۭتۍ چھُ یہِ قٲیِم۔ ٹھیٖک۔ ییٚمہِ سۭتۍ چھُنہٕ سُہ قٲیِم۔ کینٛہہ۔ ییٚمہِ سۭتۍ چھُنہٕ سُہ قٲیِم، بلکہِ تَمہِ دٔلیٖلہِ ہٕنٛدٮ۪ن اثراتو سۭتۍ چھُ یہِ قٲیِم۔ یِتھ پٲٹھۍ اَسہِ یَتھ آفتاب چہِ روشنی سۭتۍ کاینات یِوان چھُ اَتھِ۔ یَتھ کمرس منٛز چھُ وٕنکیٚس لمپ دَزان یا کانٛہہ چیٖز چھُ دَزان، اَمہِ سۭتۍ چھِ یِمن، یِم زَن اَسہِ وِزِبل چیٖز چھِ أنٛدۍ أنٛدۍ دٔچھِنۍ کھووُرۍ، یِم چھِ سٲری یِوان اَتھِ۔ یِتھَے کٔنۍ چھُ خۄداے سٕنٛدِ وَتہِ منٛز گژھنہٕ خٲطرٕ أمِس سُہ ژونٛگ زالُن پٲدٕ کَرُن، ییٚتٮ۪تھ أمِس سُہ اللہ تعالیٰ سُنٛد آسُن وَنہِ یِیہِ۔ مگر تَمہِ خٲطرٕ چھُ یہِ پَنٕنۍ ہستی أمِس نیست نابوٗد گۄڈٕ کَرٕنۍ۔ ٹھیٖک۔ چوٗنٛکہِ وجوٗد یُس چھُ، مےٚ چھُ ووٚنمُت أکِس جایہِ، لا الہ الا اللہ سر یُس کَرِ، لا الہ الا اللہ سر یُس کَرِ۔ ییٚمہِ بوسر سۭتۍ تارٕ ترِ، وجوٗد ترٛٲوِتھ موجوٗد سرِ۔ وۄنۍ کیٛاہ چھُ وجوٗد؟ وجوٗد چھُ میں۔ میں دٔپِتھ گوٚو یہِ خواہشاتِ نفسن ہُنٛد انبار۔ خواہشاتِ نفسن ہُنٛد انبار۔ مگر وۄنۍ چھُ تَتٮ۪تھ بالکل اکھ پوشیدٕ سِر۔ یہِ کٔمِس چھُ؟ یہِ چھا یَتھ؟ یہِ چھا یِمن أڑجن؟ یہِ چھا یِمن ناٹن؟ یہِ چھُ کٲنٛسہِ۔ مطلب، مےٚ چھُ ناو، ژےٚ چھُے ناو حمید صٲب۔ ژےٚ کیٛاہ چھُے ناو؟ ژےٚ گژھِ گۄڈٕ تحقیٖق آسُن، حمید صٲبَس چھُ تہٕ چھُکُس۔ یہِ چھُ تٔمۍ سٕے۔ صحیح۔ یہِ چھُ تٔمۍ سٕے یہِ نفس اگادِ، یہِ چھُ تٔمۍ سٕے یہِ سٲر کَرُن، تٔمۍ سٕے پٮ۪ٹھ چھِ یہِ راہِ سلوٗک۔ یہِ أسۍ زَن گژھان چھِ خۄداے سٕنٛدِ وَتہِ منٛز، أسۍ چھِ آسان بِہِتھ ییٚتٮ۪نَس۔ مگر نَژان چھِ آسان خبر کَپٲرۍ۔ بِلکُل۔ اگر بہٕ یِتھٕے کٔنۍ أچھ وَٹہٕ خیال کَرٕ، بہٕ آسہٕ خبر کَپٲرۍ نَژان خیالاتَس منٛز۔ مگر پانہٕ چھُس نہ ییٚتھی۔ صحیح۔ خوابَس منٛز چھُس بہٕ آسان نَژان خبر کَپٲرۍ، کَپٲرۍ، کَپٲرۍ۔ مگر پانہٕ چھُس نہٕ آسان بِستَرَس منٛز۔ بِلکُل۔ مگر حقیٖقت کیٛاہ چھِ؟ حقیٖقت، یُس یہِ روح چھُ نا، روح، یہِ چھُ ماجہِ ہٕنٛدِ زٮ۪نہٕ پٮ۪ٹھ مرن وقتس تام تہِ أمِس تیُتھُے یُتھ تَمہِ ساتہٕ اوس۔ اَتھ چھَنہٕ نَرِ زنٛگہٕ زیٹھان، اَتھ چھَنہٕ نَرِ زنٛگہٕ بَڑان۔ یہِ چھُنہٕ تَمہِ سۭتۍ کینٛہہ۔ وۄنۍ کیٛاہ، یہِ چھُ زانُن امرِ رۄب گوٚو کیٛاہ؟ امرِ رۄب۔ تہٕ اَمہِ نفسٕچ لغزش کیٛاہ چھِ أکِس اِنسانَس منٛز؟ اَسہِ تیٚلہِ یہِ، اگر نہٕ یہِ آسہِ ہا اَتھ منٛز، مرسل صحفی ہن نہٕ کینٛہہ۔ تِم آیہِ نا أتھۍ تدارُک کرنہِ۔ کَتھ؟ ییٚمِس اِنسان سٕنٛدٮ۪ن غلطین آیہِ تِم تدارُک کرنہِ۔ ییٚمہِ سۭتۍ صوٗفیت آیہِ بارسس، ییٚمہِ سۭتۍ مذہب آیہِ بارسس، ییٚمہِ سۭتۍ دیٖندٲری آیہِ بارسس، کِتابہٕ وَس، الہٲمی کِتابہٕ وَس۔ ہاں، اَتھ منزلس تام واتان واتان ٲسۍ یِم پٔتِم کلاس۔ صحیح۔ کیٛاہ ٲسۍ؟ یِمن کلاسن منٛز آیہِ پنٕنۍ پنٕنۍ پیغمبر، پرنٲیِکھ سبق۔ مگر فاینل کلاس یُس اوس یتھ ورلڈس منٛز پرناوُن اکھ انسان، سُہ درس دیُت اَسہِ محمد رسول اللہ صلی اللہ علیہ وصحبہ وسلم۔ تہٕ تمہِ طریٖقہٕ سۭتۍ گٔے اتھ یتھ نفسہٕ کٮ۪ن خواہشاتن صفٲیی تہِ، تہٕ صوٗفیت تہِ گٔے کھڑا، تہٕ مگر حقیٖقتس تہِ وٲتۍ۔ سانٮ۪ن ناظریٖنن ہٕنٛدِ خٲطرٕ اکھ سوال، ییٚلہِ کانٛہہ شخص کٲنٛسہِ بُزرگِ خۄدایَس نِش گژھان بیعت کرنہٕ خٲطرٕ، أمِس کُس چیٖز چھُ پنُن أمِس مرشدس حوالہٕ کرُن، کتھ چیٖزس چھُ أمِس سرنڈر کرُن تہٕ کتھ بدل کرِ یہِ مرشد کٲمل أمِس سۭتۍ بیعت؟ کومنٹن منٛز دِیِو جواب، اسہِ روزِ تُہنٛدٮ۪ن جوابن ہُنٛد انتظار۔ سُندر منے بہٕ کیٛاہ وَنَے، اللہ۔ سُندر منے بہٕ کیٛاہ وَنَے، بہٕ کیٛاہ وَنَے، بہٕ کیٛاہ وَنَے۔